ییٚتہِ ہو وقتس پیوٚو پوت اوٚن، زٕ پونٛسہٕ مہرِنۍ مگر لچھ وادٕ سۄن۔ چھے غریٖبس کِژھ کوٗر طوٗفانَے تہٕ کونہٕ منٛد چھانَے چھوکھ۔ ہتا بہٕ بردٲنۍ کرناوو، یتھ منٛز حظ تھایاو مےٚ پنُن اکھ ریز، نہ سُہ نَے چھُنہٕ نوٚنُے یورٕ۔ ہتا سُلندرا، نیٚبرِم تلو یوٗرۍ تر۔ گۄڈٕ کتھ پٮ۪ٹھ چھُکھ صُبحن جہلیومُت؟ کاٹہٕ ٹٮ۪مبر پیٚیو، یتھ منٛز حظ تھایہِ مےٚ راتھ پننہِ أڑجہِ، پننہِ لڑکانہِ، تِم کوٚت ژھٕنِوٕ؟ یتھ منٛز چھُکھا ژٕ أڑجہِ پننہِ تھاوان؟ ہتا لڑکانہِ آسَم راتھ یتھ منٛز۔ ژےٚ ہا چھے لٲگِتھ تِم۔ ہتا مےٚ انیو فوٹو سٹیٹ تِمن کٔرِتھ، اکھ ریز حظ تھایو مےٚ یتھ منٛز۔ سُہ ہا لگیا بکار ٹوٹھ۔ کتھ لوٚگُے بکار؟ سِم ہا گٔیے بنٛد، نٔو پیٚیہِ نو کڑٕنۍ۔ ہتا میانٮ۪ن لڑکانٮ۪ن کر سِم نٔو، چٲنۍ کِنۍ ژٔج مےٚ تانہٕ تانہٕ کٕنِکھ۔ بوٗزتھو، ژےٚ ہا لٔجی یہِ زنان، ژےٚ ہا بوٗزتھو، ژےٚ ہا بنے، ژےٚ ہا کوٚرُکھ أمۍ وَشَس منٛز، وَشَس منٛز ہو۔ یہِ ہا چھے ژےٚ بیٖن بجاوان، ژٕ نہ چھُکھ نہٕ آفتابٕے وٕچھان، ژٕ ہا کٔڑہن مول تہِ کھکھرِ۔ وۄنۍ کیٛاہ کرو ٹوٹھ، ژےٚ چھِ پنٕنۍ دۄہ ژور کٔڑمٕتۍ، مول آو جہلان صُبحٲے صُبحٲے۔ یہِ ووٚنمو مےٚ، ژےٚ چھِ دۄہ ژور کٔڑمٕتۍ، نتہٕ دِتیٛاے مےٚ ییٖتۍ اِشارٕ۔ بہٕ تہِ ہا کرٕ ہا نیتھٕر، بہٕ تہِ ہا اوسُس وۄنۍ لۄکُٹ۔ ٹوٹھ من چھَنہٕ عٲجزی، ژےٚ ہا چھے لڑکٲنۍ نیٖرِتھ ژٔجمٕژ، ژٕ چھُکھ وُنہِ ونان مےٚ چھُ بُتھِ اتھو کرِ ہا سۄے مےٚ پوٗرٕ۔ یہِ ہا ژٔج مےٚ تمی، یہِ ہا ژٔج مےٚ تمی دادِ، مےٚ چھُنہ پریشر کھسان۔ یہِ چھُ مےٚ تمی دادِ کھسان، نتہٕ کُس پریشر کھسہِ مےٚ ییٖژ نو زنانس۔ تور کانٛہہ بوزی، بوٗز اورٕ دی نے پھٲسۍ، یہِ نا ٲسۍ ونان۔ کُس دی پھٲسۍ؟ اورٕ کُس دی بٔڑِتھ نیتھر، پھیرتو یُکُن۔ تو لگیو ؤنِتھ، بہٕ ہا اوسُس أتھۍ پرٛاران۔ رحمت چھَنو؟ اَدٕ چھے رحمت نو، چھا کیٛازِ نہٕ؟ تٔمِس اوس مےٚ پٮ۪ٹھ آمُت دِل تہٕ مےٚ آیہِ بکوٲر۔ بہٕ ہاو کرٕ تٔمۍ سٕے سۭتۍ۔ او، من چھَنہٕ وٲزِ، اَوے چھُ تو پانَس یہِ ناو تھوٚمُت، یہِ ڈٮ۪ڈ وٮ۪ڈ ناو، نیٚچوِس چھُے نہٕ تَگان ناو چیوٚن وَنُن۔ ہتو، مےٚ حظ چھُ اسمارٹ راہُل وَنان۔ ژےٚ ما باسہِ بہٕ یِہوٚے کینٛہہ چکھا چودھری؟ ژےٚ نا دِیی نیتھر کانٛہہ، ژےٚ چھُے دَنٛد وَنٛد ژٔلمٕتۍ نیٖرِتھ۔ تِمو کرن زارٕ پار، تِمو کرن زارٕ پار، دَپان چون تَلہٕ پوٚت نی ییٚتہِ نیتھر اَدٕ نا ژٕ۔ تِمو دَپان أسۍ دِمو ژےٚ ژور زنان اَدٕ نا اکھ۔ بہٕ ہاو کر ستھ وٕنۍ ستھ، بیٚیہِ دِمہٕ نہٕ پتھ نظر۔ کورِ مانٛگہِ کُس سوزِ ہا؟ بہٕ ہاو گژھٕ پانے، مےٚ کیٛاہ چھُ؟ بہٕ پھٕٹراو آدمی ریکارڈ۔ بہٕ ہاو گژھٕ پانے۔ تھاو یہِ کوٚپ بنٛد۔ ییٚلہِ ژےٚ کیُتھ گوٚژھ گرٕ پتہٕ گرٕ ژھانٛڈنہِ، پانس کیُتھ چھُم نہٕ وۄنۍ أکِس گرس ہٮ۪کہٕ نو گٔژھِتھ۔ مےٚ وۄتھ خبر کَمہِ گرٕ منٛز چٲنۍ لاش کڑٕنۍ، بوٗزتھا؟ وۄتھ دَپان وجہ آسہِ یِہوٚے۔ توتہِ مَرٕ ژھانٛڈان ژھانٛڈنٕے۔ یِتھ کٔنۍ ما مَرٕ؟ دَپان خۄدا صٲب کینٛہہ، گۄڈٕ کر بنٛد، ژٕ کر حرکتھا، بہٕ کرے برکتھا۔ توتہِ مَرٕ حرکت کران کرنٕے۔ نیر تر چایہِ کپا بَر، وَن أمِس، دَپُس راہُل صٲب چھُے وَنان نفر چایہِ کپا تر، لایٹ پہم۔ تو یاد ژھٕنی مۄنٛڈ شرٛاکھ تُلِتھ اَتہِ، بوٗزتھا؟ تو نیرُکُن تو کٔرٕن نہٕ مۄنٛڈ أتھی، تیٚلہِ نہ چھُس کِہیٖنۍ، نیر دَپ ژٕ چاے تر۔ کیٛاہ ژٕ مارِ کھو مے، مے مارِ کھو۔ ہتو نیرُکُن، اتھ مارنو یِہوٚے بیکلا۔ نار لوٚگ یِمن بانن تہِ۔ نار لوٚگ یے مالٮ۪ن۔ ہاے لوٚگُے کلس چٲنِس، تِمن لوٚگُکھ ؤنٛدِتھ۔ یہِ حظ آے میون بٕڈبب، یہِ مول، تٔمِس حظ چھُ کمبر گوٚمُت نیٖرِتھ۔ ییٚمہِ دۄہ بوٗزتھا، وۄتھ تھوٚد نی چایہِ کپ تٔمِس، وۄتھ تھوٚد نی۔ بہٕ نا آسہٕ تۄہہِ نوکر، ژےٚ پزی نوکر تھاوُن۔ ژٕ کَمہِ خٲطرٕ چھَکھ ژٕ کَمہِ؟ وَلہ بہٕ ہاوَے بہٕ کَمہِ خٲطرٕ چھَس۔ بہٕ دَکھو جانہٕ مرگ، جلاے وطن گژھِ۔ بہٕ پھٕٹراوَے کمبر۔ ہتے بہٕ زَن چینَس تھاوٕ۔ پیوٚو یو نوسُر، وۄنۍ ژھَنان گژھِ ییٚتہِ۔ بہٕ ٲسٕس گرِ راج کُمار، ییٚتہِ بنووہَس نوکر۔ جانہٕ مرگ کوٚر نا۔ تۄہہِ وۄتھو، وۄتھو، سمجھاے نہٕ مےٚ، ترٛاو سا یَلہٕ خۄدا ژٕ۔ وۄتھو، بہٕ تارٕ تٔمِس فِکرِ پانَے۔ میون مول ژانٹن گرٕ، مےٚ ترٛاو ژٕ یَلہٕ، کیٛاہ کر سا؟ نہٕ، بہٕ ہاو چھُس انوٗر، بہٕ ہاو چھُس پرٛاران، گرٕ پتہٕ گرٕ چھَس زنان ژھانٛڈان۔ یَس۔ کیٛاہ اوسُکھ وَنان؟ کیٛاہ گوٚس؟ ہتا چایے منٛجامی، کرٛاے پیٚیہِ یے چایے۔ کرٛاے ژھٕنے، بہٕ ژھٕنے ترٛٹھ، بہٕ چھَسے تورٕ مٲلَس کٔرمٕژ بدنام۔ اَدٕ کیٛاہ کَرَکھ؟ ییٚتہِ کُسٕے سۄکھ وۄتھنووُتھ مےٚ؟ چھَنہٕ عبدالرحیٖمٕنۍ نۄش، سۄ ہاے گٔے نۄش آسٕنۍ، تیٖلہٕ پھیوٚرے چھِ۔ بوٗزتھے، یہِ وَنان چھُس تہِ ہاے چھَکھ دِوان۔ اَدٕ وۄنۍ ژور چاے، اَمہِ کھۄتہٕ ہتے کیٛاہ کۄسَے چاے دِژٕ؟ کۄسَے چاے دِژٕ؟ نوٗن چاے۔ یہِ چھےٚ ییٚتہِ پنٛنٮ۪ن گَرِکٮ۪ن ہٕنٛز شِکَس تھٮ۪کناوان۔ یہِ چھےٚ ییٚتہِ گامَس تھٮ۪کنٲومٕژ تِہٕنٛز شِکَس۔ بوتل کھُلان ہاے چھُو، شور چاے ناے چھُو گَرَس منٛز۔ نہ، ژٕ کُس دُنیا دار چھُکھ گۄڈٕ؟ کیٛاہ حظ یہِ؟ یُتھ بنگلہٕ ناے چھُنہٕ تَتہِ کٲنٛسہِ۔ ییٚتہِ مے ہاو مےٚ۔ بوٗزتھے؟ مےٚ حظ چھُ پَتہٕے دُنیا دار کیٛاہ چھُکھ گۄڈٕ۔ اوہو، مےٚ ما تھٮ۪کناو۔ ہتے، مےٚ ہاے وَنیٛاو تَمی دۄہ چٲنِس مٲلِس سون رِشتہٕ گژھِ نہٕ جان کینٛہہ۔ تَمے کوٚر مےٚ زارٕ پار۔ بوٗزتھا؟ اَوَے آو مےٚ اِنصاف۔ مےٚ حظ چھُ پَیی بوٗٹھ ژھیٚنے ژےٚ کِنہٕ میٛٲنِس مٲلِس۔ ہتے بوٗٹھ ہے ژھیٚنۍ مےٚ پَتہٕ خانٛدر کٔرِتھ تٔمِس وَنان وَنان یہِ رَٹہِ ہا نا واپَس یہِ شامَس۔ بوٗزتھے؟ بہٕ ہاے چھُس دَپان وۄنۍ اگر سُہ غلطی گژھٮ۪س نا پَتہٕ دَپہِ اَنُن واپَس، بہٕ ہاے ترٛاوَس تَتی آٹو موبایلَس منٛز۔ بوٗزتھا؟ شِکس اَنان، بہٕ ہا ٲسٕس مٲلِس پٔری، مگر ژےٚ تھٲوتھَس بہٕ ییٚتہِ۔ مےٚ چھِ پَتہ، پٔری ٲسٕکھ پٔری، ٲسٕکھ نَے ویسٹ اِنڈیٖزٕچ پٔری۔ بوٗزتھا، میون نیٚچوٗ نَے اوس نہٕ کینٛہہ کَم کینٛہہ۔ عالم نَے ژولمُہَس عالم، مےٚ دیٖتو معٲفی، مےٚ گٔے غلطی تَمہِ دۄہ، مےٚ گٔے غلطی، تالہِ کِنۍ کٔڑتھَم ژھٹھ، ژھٹھ کٔڑیے پروردگارن۔ أتۍ آو ٹوٹھ، کیٛاہ حظ چھِ نَے دٔلیٖل کیٛاہ ہے؟ نہ، بہٕ چھَس نہٕ۔ واتان، یہِ کیٛازِ چھُ مےٚ منٛدچھان؟ اَدٕ چھِ حظ نہ واتان، کیٛازِ چھِ حظ نہٕ واتان؟ ہتا کۄس واتان چھَم؟ دۄہ زٕ دۄہ ووت مےٚ ییٚتٮ۪ن واتان، چایہِ دام دیٖتو، چایہِ دام أنۍتو کانٛہہ، اوٚنوٕ چاے؟ نہ، صُبحن پٮ۪ٹھَے ژےٚ پانٛژھ چایہِ چیٚیَتھ، کۄس چھَرژھٕنی یَتھ؟ ہتا وَتھ مےٚ سۭتۍ ہسپتال، پَکہٕ مےٚ سۭتۍ پُلیٖس سٹیشن، مےٚ کَرناو أنٛدرَمَن ٹٮ۪سٹَے، مےٚ چھا صُبحن پٮ۪ٹھ چاے چٔمٕژ؟ نہ، مےٚ نَے آبہٕ قطرٕ وُچھ، نہ آبہٕ منجولَس ہے چھُو کُلُف تھوٚومُت۔ جناب، أسۍ چھِ کران، یہِ حظ چھُے گۄناہ، بوٗزتھا، ژٕ تہِ حظ چھُکھ کورِ مول پانہٕ تہٕ کُن کر خیال، چانہِ کورِ زانہِ سختی کانٛہہ، یہِ حظ چھے مہربٲنی ییٚمہِ سٕنٛدِس مٲلۍ سٕنٛز، ییٚمۍ تَمہِ دۄہ کٲشِر پٲٹھۍ یہِ نیتھر دیُتُے مےٚ، بوٗزتھا؟ کۄسو یہِ ہو، ہتو کریو چلایہِ وطن، راتھ درٛاے بہٕ پانہٕ چکرس، مےٚ دوٚپ بہٕ کھٮ۪مہٕ بتہٕ، کُلُف اوسُکھ تھوٚومُت تتھ پریشرس، تتھ منٛز کُس ہیوٗ سۄن اوس؟ ہتے تتھ منٛز آے الہٕ ہچہِ آسہٕ، پتہٕ کتھ اوسُس کُلُف تھاوُن؟ یہِ حظ چھُکھ ژٕ ہیٚتن زاگان، پریشرس کُس ہیوٗ کُلُف روزِ؟ ژےٚ حظ چھے ژکیمٕژ وٲنِج پھٹنس، باقٕے نہ حظ چھُے کینٛہہ، نیرٕ بیوٚنُے، بہٕ ہا نیرٕ بیوٚنُے، ترٛاو اَسہِ الگ بٲژن دۄہ۔ آ، یہِ کٔرٕتھ کتھ، نیٖرِو بیوٚن، مےٚ مہٕ تُلِو خۄشکٮ۪تھ، بہٕ کھٮ۪مہٕ کیٛاہ، چمہٕ کیٛاہ، مےٚ پانس تام۔ تُہۍ کھیٚیِو کیٛاہ، چیٚیِو کیٛاہ، الگ۔ توٚمُل چھُو میون، تمہِ منٛز دِمو بہٕ نہٕ رژھ۔ بوٗزتھا؟ یہِ حظ چھُکھ وَنان، بہٕ ہا ترٛاوَے گگر دوا تَتھ توٚملَس منٛز، بہٕ ہا ژھٕنَتھ گانٛدٕے صاف کٔرِتھ۔ ہتا مےٚ ناو پوٚر نہٕ پیٹرول، اَتھ ناو چھَنہٕ گگر دَوٕچ کَتھٕے۔ ژٕ ہا وَنَکھ کینٛہہ تہِ، بوٗزتھا؟ وۄتھ وۄتھ کر کٲم، بہٕ ہا نیرٕ۔ تیٚلہِ ہُہ پنٛنِس کمرَس منٛز، وۄتھ وۄتھ تیٚلہِ وۄتھ، نیرٕ ییٚتہِ۔ تۄہے کوٚروٕ میون گرٕ وٲران۔ تۄہے کوٚروٕ میون گرٕ وٲران۔ او مالِک چھُکھ واپس وۄتھان۔ ہتا یہِ ترٛاو نہٕ یَلہٕ ہتا۔ اے، السلام علیکم، یار چھا ٹھیٖک؟ وعلیکم السلام۔ کیٛاہ چھُکھ زَن کَنڈٮ۪ن پٮ۪ٹھ؟ ہتو لگیا بہٕ ہاو ژوٚٹ کھٮ۪تھ۔ کیٛازِ؟ کیٛاہ چھُ ووٚنمُت پرٛانیو؟ روٚچھُم روٚچھُم خۄدایو رَچھتَم۔ ہتو کہاوت تہِ نہ چھے تگان وَنٕنۍ۔ تیٚلہِ کیٛاہ چھُکھ ووٚنمُت؟ یُسُے روٚچھُم تس نِش رَچھُم خۄدایو۔ مےٚ ہا گوٚو پرٛون سورُے ڈِلیٖٹ۔ ہتو۔ ہاو۔ نیٚچوٗ اوسُم نو۔ ہتو کُنے چھو اوسُم گاش۔ مےٚ ہا ژاو ژےٚ اوترٕ پٮ۪ٹھ وَنُن۔ کیٛاہ حظ یہِ، کیٛاہ؟ مٲشو چھے درٛٲمٕژ لنٛجن۔ ہتو لنٛجن کیٛاہ ہو، یہِ ہاو کھٔژ کُلٮ۪ن۔ ہاو۔ بوٗزتھو؟ اچھا، یِم کَتہِ ٲسۍ نٮ۪برٕ کَنہِ لٔگۍمٕتۍ یِم؟ ہتو یِم درٛاے نو بیوٚن۔ ہا، درٛایو؟ ہتو وٲے مےٚ ٹٔٹۍ آنچار کوٚر۔ بَٹہٕ وارا کوٚروٕ؟ وٲے، اَوٕ ہاو کوٚرو۔ کیٛاہ ہاو آوٕے نہٕ یِمو حِصہٕ؟ رٔٹ اَپٲرۍ مَہَن، مےٚ ہاو دِتُکھ یہِ کَمرٕ۔ بَس۔ بَس ہو۔ چلو وۄنۍ نو واتھ مارا ژھۄٹراو۔ ہتو بہٕ ہا اوسُس دَپان بہٕ کَرٕ وۄنۍ نیتھٕر۔ یہِ ہا چھے غلط کَتھ۔ ہتو غلط کَتھ چھِ نو، یَتھ بُجرَس منٛز کُس دِیَم ساتھ؟ ژھٲڑِتھ چھیا؟ اَہَنہٕ ژھٲڑِتھ ہو۔ لگاو ژٕ ٹاسا۔ بہٕ ہاو لگاو خانٛدرٕ، ییٚتہِ ناو چھُنہٕ کِہیٖنۍ نیُن۔ لگاو ٹاسا رَٹو۔ بہٕ ہا نیرَے، ہاں؟ ہتو یہِ تھٲیزیٛاکھ أتھی، یِمو زورٕ آسہِ تھوٚمُت، دَپَن پَتہٕ ژوٗر چھُ، یِمو کَرن ٹٔٹۍ آنچار، بہٕ ہا چھُے کھوژان یِمَن۔ کیٛاہ چھے نٔو جنریشن؟ آ، بہٕ ہا تھاوٕ نٮ۪برٕ کَنہِ، ہاں؟ If you are bad, then I am your dad. بہٕ ہا نیرٕ، مگر انگریزی چھُے تگان جان۔ ہتو بہٕ ہا اوسُس PhD in Sanskrit. نیر، بہٕ ہا نیرٕ، ژٕ ہا وَن یَپٲرۍ خبر کیٛاہ۔ بہٕ کیٛازِ ڈالن؟ بہٕ ہا ژھٕنن ترٛٲیِتھ۔ اے، ٹوٹھ نو زنانہِ میٛٲنۍ، ژٕ کَتھ ژھٕنکھ ترٛٲیِتھ؟ ہاو، یہِ ہا بہٕ ہا ژھٕنن ترٛٲیِتھ۔ یہِ شِکَس، اگر نہٕ ژےٚ وُنہِ تہِ چھے برابردی، نیر خۄدایَس حوالہٕ، اَسہِ ترٛٲوُکھ یَلہٕ۔ اَسہِ چھَنہٕ کُس کَتھ موقعہٕ؟ کیٛاہ حظ یہِ؟ پَشَس منٛز ژےٚ ہا بَنووُے أمۍ ناگِن۔ ژےٚ چھے یہِ بیٖن وایِن، ژےٚ نہ چھے لٔٹ تہٕ کٔٹ یِوان اَتھی۔ بوٗزتھا؟ پُمپتلے پھاٹنووُتھ۔ کیٛاہ گوٚس، کیٛاہ گوٚس؟ یہِ حظ چھِ اَصٕل۔ کالَس کَرے برداش، مےٚ کَر خانٛدر۔ Continue, continue. بوٗزتھو؟ ہۄتہِ دوٚپ بہٕ تَمہِ دۄہ نۄش چھا کِنہٕ کَتھٕ، ژےٚ ووٚنُتھ ژٕ ہاو چھُ دَچھ۔ کٕنُن تیٚلہِ۔ اَہَن، ییٚلہِ نہٕ چھے برادٔری کٕنٕنۍ۔ زنان، یہِ آے زنان ہے نۄشے۔ سۄ چھَنَے تٔمِس۔ اچھا یار۔ والٮ۪ن، کَنہٕ والٮ۪ن۔ یوٚتُے گوٚژھُس ٹاسک فورس واتُن، ییٚتی گژھٮ۪س ایمبولینسہِ لَدٕنۍ، تھانَس منٛز کَرناوٮ۪س تھپھ۔ بہٕ اوسُس دروازٕ پٮ۪ٹھ اکھ نظر دِوان، ژلان اوسُس واپس۔ بہٕ اوسُس نہٕ ڈلس منٛز کران پنُن بندوبست۔ أکِس کوٗر دِژٕے، بوٗزتھا؟ ہتو مےٚ نا گٔے اَتھٕ داران۔ ہتو کۄسو پھکان دارِ مےٚ؟ نہ مےٚ نَے چاے دِژٕن۔ آسان کیٛاہ چھُ پَتہٕ؟ تَتھ منٛز نہ اوس نہٕ سۄن، تَتھ منٛز ٲس اَلہٕ ہَچہِ۔ نَے مےٚ کیٛاہ کَرٕنۍ آسان، نہ ترٛاوٕنۍ۔ اوہے، آسان چھُے سیوٚدُے۔ کیٛاہ وَنَے، یہِ ہا چھُ پرٛانیو چھُ ووٚنمُت، روٚچھُم روٚچھُم رَچھتَم خۄدایو۔ بوٗزتھا؟ کیٛاہ روٚچھُم روٚچھُم چھُ اَدلہِ بدل وَنان، یہِ ہسا یہِ کہاوتھٕے۔ تیٚلہِ کیٛاہ چھُکھ ووٚنمُت؟ یُسُے روٚچھُم تٔسۍ نِش رٔچھزِم خۄدایو۔ نہ وَلہٕ وۄنۍ تٔسۍ نِش رٔچھزٮ۪م۔ بَلاے ہٕنٛز 50 بوتلہٕ اَنہِ۔ پَتہٕ ییٚمہِ ساتہٕ وۄتھن، تَمہِ ساتہٕ اَنو بیٚیہِ 150۔ ژھٕنُس بَلاے۔ ہے، کیٛاہ سا حبیب صٲب؟ سونٛچ چھا؟ نہ بہٕ مارَکھ نہ کینٛہہ۔ ہے، چھٲتۍ چھَم خراب، اَکھتُے بوٗزُم ہوٚتٮ۪ن، ژٕ چھُکھ چھاتہِ دَوہٕے یوت کٕنان، ژےٚ ترٛووُتھ نوٚوُے دُکان۔ ہے، اَدٕ کیٛاہ، یَتھ چھِ وَنان GB plus tension. مُبارک چھُے، مُبارک، یۄس رٕژ کٲم چھَتھ کٔرمٕژ، بوٗزتھا؟ یہِ کیٛاہ گوٚو جی پی مطلب؟ غم پریشٲنی۔ مےٚ دِ اَکھ بوتلہ چھاتہِ خٲطرٕ، نہ چھٲتۍ چھِ دَزان۔ چھٲتۍ تہٕ زُکام نا؟ آ، یہِ کیٛاہ چھُ کیٛاہ مگر یہِ؟ شراب۔ ہاں؟ شراب۔ ذلیل، بدبخت، بے شرم، بے حیا۔ ہتا ژےٚ سمجھتھ چھُسا بہٕ گِریومُت؟ مےٚ حظ چھُ مالَس منٛز یَزتھ، ذلیل۔ یہِ کٔشیٖرِ کوٚروٕ تَلُک پٮ۪ٹھ یِمَے چیٖز ییٚلہِ أنۍ مےٚ یور، ذلیل۔ یِمَے بٔڑ اَکھ۔ بٔڑ اَکھ ہا؟ اَوا، مگر یہِ تہِ نہٕ اورٕ وَنہِ کٲنٛسہِ کَنہٕ۔ آرام سان ؤنۍ زِ ہا، قانوٗن، قانوٗن گوٚژھ نہٕ لَگُن خبر کٲنٛسہِ، بوٗزتھا؟ آ، برابر، پیسہ نکال، پیسہ۔ پونٛسہٕ چھُنہٕ کینٛہہ، وۄنۍ چھے پننہِ جایہِ کَتھ۔ یہِ تھاو فون، بوٗزتھا؟ ٹھیٖک چھُ۔ ییٖتِس کالَس بہٕ یِوان حظ، یِوان حظ، یِوان حظ۔ مےٚ کٲمٕے چھُ وۄنۍ، مےٚ چھُ کٲمٕے۔ یُتھ دوا کَتہِ بَنہِ؟ اے، لَگیو میٛانہِ خۄدایا۔ اَکھ گٮ۪کھ درٛاو، اَمہِ مطلب گوٚو سورُے یی، سورُے نیرِ۔ ژٕ مےٚ بَلاے۔ یورٕ چھُنہٕ کٕہٕنۍ۔ چھٲتۍ تہِ چھِ زبردست خراب۔ نو مگر۔ تم ہی نے میری زندگی خیال۔ ہم چلے گا، ہم بھی چلے گا۔ لاو اندر، لاو۔ گری چھم نہٕ گٔے، وۄنۍ کُس کرِ کیٛاہ تہٕ بہٕ گوٚو بادشاہ نہ۔ پنٕنۍ جاے، پنٕنۍ زٔمیٖن، پنُن جایداد، پنُن۔ کون لاگے گا؟ تم پیو تو گنگا جل ہے یہ، ہم پیے تو ہے شراب۔ یِمے زَنان مۄہنیو قدرت۔ اچھا، ژٕ چھُکھ اوسمُت انکل۔ سوری انکل جی۔ میں شرابی میرا پیو۔ دِتہٕ نظر، وۄنۍ زَن تَرِ ہا اِنسان۔ یَتھ اوس نا کم سے کم کٔدٕل دیُن۔ وۄنۍ کَتہِ تَرٕ بہٕ؟ یَتھ زَن اوس بٕتھِ برٛج بلاک۔ ہُتہِ چھِ یَتھ آبہٕ ترٛٹھ۔ خۄدایا۔ ٹاٹھو۔ ہو، ہو۔ ہتو سہلابو، سہلابو، سہلابو آو۔ اتھ ترٛوو کٔمۍ تام باتھ روٗمس نلکہٕ یلہٕ۔ نیوٗس بہٕ سہلابن نیوٗس۔ ژےٚ کیٛاہ حظ چھُے گوٚمُت؟ تَلہٕ حظ گوٚبُر، مےٚ دارٮ۪کھ اَٹَس۔ بہٕ حظ چھے نیٚچوٗ۔ کُہُنٛد؟ چون ہو۔ نہ میون کَتھ؟ گۄڈٕ مےٚ دِم بَنی اَنہُرے۔ یے معموٗلی ڈرٛین حظ ٹۄٹھ۔ ژےٚ کیٛاہ حظ چھُے گوٚمُت؟ پَکھ بہٕ ہا نیرٕ گرٕ۔ میں نشے میں یا مجھ میں نشہ۔ بسم اللہ۔ کوٚت گٔے وٕ؟ ٹۄٹھ کیٛاہ گوٚوُے کھس پتھ۔ کِہیٖنۍ نہٕ۔ لاشا ہیوٗ اوسُکھ۔ ہے، مےٚ کیٛاہ جُرُم کوٚر تۄہہِ ژونوہس بہٕ جیل؟ مےٚ نَے کانٛہہ کَتھٕے کٔر۔ ٹۄٹھ۔ اَدٕ تَتٮ۪ن ٲسۍ دۄن نفر بِہِتھ، مےٚ تہِ کٔر تِموٕے منٛز اوقافچی کَتھ۔ ہے ٹۄٹھ، یے شراب تہٕ کیٛاہ گوس؟ نَتہٕ کٔمۍ ووٚن یِم چھِ کباب؟ مےٚ نَے کَتھٕے کٔر وٕنہِ۔ کیٛاہ ہا تہٕ گوٚوُے کیٛاہ ہا ژےٚ؟ نہ، ژےٚ محلس منٛز عزت اوسُے سۄے کۄلہِ ژھُنمُت۔ محلس منٛز ہے اوس عزت۔ گامہٕ وٲلۍ ہے تھۄکہٕ ژھٕنن۔ نو، یہِ کیٛاہ چھُ ژےٚ لوگمُت چیوٚن ٹۄٹھ؟ کیٛاہ؟ یہِ کتہِ اوٚنُتھ ژےٚ یہِ شراب؟ شراب سیخ پہ ڈالو، کباب شیشے میں پلاؤ ساقی کہ کچھ نشہ اترے۔ تہٕ ژھٕن ترٛٲیِتھ۔ بہٕ ہا مدٕ چھوتھس۔ کتہِ؟ اچھا، کم کرٛاٹھ۔ یہِ کتہِ اوٚنُتھ؟ دُکان پٮ۪ٹھ۔ یہِ کٔمۍ سُنٛد دُکاندارس؟ یہِ کٔمۍ کٔر جُرت کٔشیٖرِ منٛز یِژھ بلاے اننٕچ؟ اَسہِ چھُنو حبیب صٲبن ترٛوومُت تتٮ۪ن دُکان، بڑٕ نیک کٲم چھَن کٔرمٕژ۔ ہاں؟ بڑٕ اصل کٲم۔ نو، اَسہِ اوٚنُن یور یُتھ چیٖز، چھٲتۍ ٲس خراب۔ آ، پرٛار، تٔمِس ہا گژھٕ بہٕ، تٔمِس ہا دِمہٕ بہٕ نار تَتھ دُکانَس، تھاو بنٛد۔ اَدٕ وۄنۍ تہِ تھاو لگٮ۪تھ تَتھ دُکانَس، دِیِو۔ ترٛاو یَلہٕ۔ کیٛاہ حظ چھُ نار ترٛاوُن؟ لوٚگو تٔمۍ سٕنٛدِس تَتھ دُکانَس، بیٚیہِ لوٚگ سُہ بم، بہٕ ہا گژھے، بہٕ ہا ژھٕنہٕ تٔمِس سُہ زٲلِتھ تَتہِ۔ نیر گژھ ژٕ، یہِ دیُن مگر یوٗرۍ۔ او ناو۔ چلو جناب، ترٛاوَے بہٕ، بہٕ ہا کَرٕ اَتھ اَڑٕ کھیوٚو ییٚتھی۔ مےٚ باسان، ییٚتہِ ووٚتھ کٔشیٖرِ منٛز واریاہ ٹٮ۪نشن مےٚ، اس لیے کَرٕ بہٕ کٲم۔ مٲلۍ ووٚن مےٚ حبیب صٲبُن اَصٕل ایڈرَس، بہٕ کَرَے گۄڈٕ أمِس کنفٲرٕم اَتہِ بَنیٛا۔ السلام علیکم۔ ہے، کیٛاہ حظ چھُ یہِ ایویلیبل کینٛہہ یہِ؟ ہے، یُس ہسا میٲنِس مٲلِس دیُتُتھ یہِ، ییٚمہِ سۭتۍ یہِ ڈلیومُت اوس۔ یا چھُ گرِ نا؟ ہے، بہٕ حظ یِمہٕ گرے، بہٕ درٛاس۔ ژٕ تھاو نیٚبٕرۍ کِنۍ کٔڑِتھ، بہٕ آس۔ گوٚو پانٛژو کوٚر آرڈر، یہِ گوٚو شیٚیِم نفر اَسہِ پکان۔ السلام علیکم۔ ہے، وعلیکم السلام۔ ہے، خٲر چھو؟ ہے، خٲر چھِ، اَصٕل پٲٹھۍ۔ صحت چھو ٹھیٖک؟ اَدٕ کیٛاہ، ژےٚ کوٚرُتھ فون، مےٚ اوس تَتھ کرٛایہِ اوسُس بہٕ دِتھ، وٕنِس تام چھِ زٕ پیک۔ اچھا۔ اچھا، کیٛاہ پونٛسہٕ؟ تو چانہِ چھُ کھوتَے رَٹُن، یے ژےٚ سۭتۍ کانٹیکٹَے روٗد۔ یَتھ منٛز کٔژو چھِ یِم؟ زٕ ہا کٔژ؟ اَتھ منٛز چھِ زٕ پیک۔ یِمو ٲسۍ کٲکۍ صٲبٕنۍ فون زٕ، بہٕ ہا نیرَے۔ نیر، نیر۔ غلط آیہِ۔ مےٚ گوٚو پانَس مٔشتٕے، وٕچھ تہٕ کٲم ٲس۔ تِمو آسہِ نہٕ کِہیٖنۍ کوٚرمُت، مےٚ بغٲر۔ بہٕ تُلے ییٚتٮ۪ن گٲڑۍ، بہٕ نیرَے، مےٚ چھُ امریکہ ٹرمپَس گژھُن حظ ماز ژیٹنہِ، تٔمِس چھُ کورِ خانٛدر۔ لگاو سامانہ وامانہ پیک۔ چل بسنتی، ہمیں بائیک رائیڈر بنا تیرا بائیک رائیڈر۔ وٕچھ تاوَن یِمَن کُس تام گوٚو وۄنۍ، وۄنۍ یا مےٚ لوٚت پٔکِو زہرٕ باد پیوٚو۔ پَکان تیز پوٚتُے تام گژھان ڈُلہٕ۔ نہ، بہٕ کوٚت درٛایا؟ گرٕ، گرٕ۔ نہ، لنڈن۔ نہ، مودیَس اوسا بیٚنہِ خانٛدر کِنہٕ ٹرمپَس؟ کورِ اوس ٹرمپَس خانٛدر، مےٚ گوٚو مٔشتھٕے ژےٚ وَنُن۔ گوٚبُر۔ ٹرمپ کوٚروا تٔمِس کِنہٕ وُنہِ نہٕ کِہیٖنۍ؟ ماز ژیٖٹیٛاوا کٲنٛسہِ؟ کَس گوٚو ییٚتھٮ۪ن ایٚکسیٖڈنٛٹ۔ کَتٮ۪ن؟ اوکے۔ وُے غفارنٮ۪ن شُرٮ۪ن دۄن۔ تِم ٲسۍ زٕ نِیَکھ ہسپتال، أکِس ہے یِہَن گٔے کَٹ۔ أکِس چھَنہٕ ییٚتہِ پٮ۪ٹھ یوٚت تام پوٚکمُت۔ ژٕ کَتہِ روزان؟ بہٕ روزان گرِ پننہِ، بہٕ نیرے، مےٚ چھے کٲم۔ مےٚ چھے کٲم، مےٚ چھُ ژےٚ دوٚپُتھ، یہِ چھُ بدل کٔمۍ سُنٛد تام، یہِ چٲنی بایِک۔ کۄس بایِک حظ چھِ میٛٲنی؟ بایِک چھِ میٛٲنی۔ بایِک چھِ میٛٲنی۔ بہٕ تہِ کھسے ہوٚتام، ہا؟ کھس وارٕ وارَے، کھٔسۍ وارٕ وارَے۔ کھوٚت کھو؟ اے، یَتھ گوٚو بینٛڈ زہرِ۔ گوٚو زہرِ بینٛڈ۔ بہٕ ہا نیرے، بیٚہو تیٚلہِ، ہا؟ نیر، وارٕ وارٕ۔ یہِ پٔکۍ زِ وارٕ وارٕ، ژےٚ چھے ہوٚتہِ گٲڑۍ، یہِ چھِ زبردست تیز۔ نیر حظ کینٛہہ۔ کیٛاہ گوٚس، کیٛاہ گوٚس؟ بُنیُل، بُنیُل، بُنیُل۔ وَنیٛامی نا، یِمو ووٚن راتھ ریڈیو کشمیر پٮ۪ٹھ، بُنیُل گژھِ پگاہ۔ ہے، ژےٚ ہسا چھُے پانسٕے گژھان بُنیُل۔ بہٕ نیرے، بہٕ نیرے، مےٚ چھے کٲم زبردست۔ مےٚ چھے زبردست کٲم۔ ہے، پوٚتُکھ برٛونٛٹھ ہسا کھوٚتُکھ زہرِ، ہے۔ ہے، نہ، یہِ چھُ یُتھُے۔ یہِ چھُ نوٚو ماڈل۔ مےٚ آو بوزنہٕ ادلہِ بدل۔ یہِ چھُ ادلہِ بدل بوزنہٕ یِوان، بہٕ ژَلہٕ گرٕ۔ ہے، دوا بوتل نِیے مےٚ وٕچھِتھ۔ ہا؟ دوا بوتل۔ اَپٲری درٛایہِ، اَپٲری۔ درٛایا؟ اَوا، ہوٚتھن ٲسٕے پَکان۔ ہے، گٔے نہ۔ شاباش، ہے، منموہن۔ نظرِ گٔے آیم ہوٚتھن نا۔ بہٕ نیرے۔ اَدٕ کیٛاہ، اَدٕ کیٛاہ، بہٕ تہِ نیرے، ہا؟ آہا، مکان نمبر 24، مےٚ باسان یِہوٚے گژھِ سون مکان کوٚر آسُن۔ مگر اَسہِ اوس دروازٕ بوٚڑ، یَتھ ہے چھُ لۄکُٹ گوٚمُت۔ تُشال! او تُشال! تُشال! او! ژھٕنُس بلاے، کانٛہہ کٲنٛسہِ وَنان زنان، مےٚ کٔر زنان تہِ۔ آ، گوٚبریا۔ نہ، نہ، ژٕ درٛاکھ مےٚ تَنہٕ نوٚنُے، تِمو ٲسۍ ژھانٛڈان۔ تہِ ہا تھاو وۄنۍ مےٚ گرے۔ کۭژو؟ زنانہٕ ییٚکیٛاہ۔ کٔرتھو؟ ڈارلِنٛگ۔ مگر کَلہٕ رُسل چھَس کٔرمٕژ۔ اَوا، مےٚ دوٚپ، یِمَے چھےٚ کران زنان بکواس زیادٕ ہاو۔ مےٚ تھووُس کَلَے ژٔٹِتھ، مےٚ دوٚپ، یارٕ، مےٚ کیٛاہ کَلہٕ روٗد ژٔٹِتھ؟ یہِ کرِ نہٕ بکواسٕے۔ اَہَن، کَرِ نہٕ، کَرِ نہٕ، توٚتام ہاوُسٕے ٹرٛمپ انکل ژھانٛڈان۔ کیٛاہ اوسُے وَنان؟ دوٚپُن، مےٚ چھُنہٕ سُہ نظرِ گژھان۔ مےٚ وَنان، وۄنۍ تَس سِلیوٗٹ۔ سِلیوٗٹ ہا چون؟ آ، وۄنۍ۔ سوٗز مےٚ جی میل تھرٛوٗ۔ ہاں؟ بہٕ وَنَے بٲتھا۔ وَن۔ تم پیو تو گنگا جل ہے یہ۔ ہم پیے تو ہے شراب۔ خراب ہیٚنٛدۍ ویٚنٛدۍ کیلہٕ۔ پلاسٹک ما کیلہٕ۔ وَلہٕ وَلہٕ مجنوٗن۔ ٹوٹھا رُک، تجھے قانون کی قسم۔ ٹوٹھو، ہاں۔ بیڈ نیوز آو۔ کیٛاہ آو بیڈ؟ اَکھ ترٛیٚیِمِس تام گوٚو لاک ڈاوُن۔ وۄنۍ کیٛاہ؟ دَپان اوس، یِم گٔے سٲری سسٹمٕے بنٛد، سون سسٹم تہِ آو گژھِ بنٛدٕے۔ سون سسٹم؟ آ۔ دوٚپ، آ۔ ژٕ کر کٲم۔ آ۔ ژٕ تُل بُہٕرۍ۔ اچھا۔ ژٕ گژھ دُکانَس پٮ۪ٹھ۔ آو۔ ژٕ اَن بۄہرِ منٛز بٔرتی، پَتہٕ لاک ڈاوُن ٲسِن، کرٛیک ڈاوُن ٲسِن، اَسہِ کیٛاہ؟ پٔتمٮ۪ن دۄن کمرن ہٕنٛدۍ کاکد دِمے بہٕ تٔمۍ سٕے۔ نہ، نہ، کمرن ہٕنٛدۍ زٔمیٖن پراپرٹی چھِ۔ اَدٕ کیٛاہ؟ کمرٕ چھِ بنٲیِتھ، بیکلَس چھِ پنٕنۍ پراپرٹی، ہۄتھ چھِ بناونَے۔ کینٛہہ نہ چھُ پرواے۔ گوٗرۍ بناوان، اَسہِ کیٛاہ؟ ٹھنڈی ٹھنڈی بیئر پیئیں گے۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِوا؟ ییٚتہِ چھُو گردِ، ییٚتہِ چھُو گردِ وُواٹھ تُلمُت، ییٚتہِ چھِ پھکہٕ بلاے۔ أسۍ حظ چھِ ہاے وَنان، چھِ گرد اَمہِ چیٖز۔ نہ، ہاے کَتہِ؟ تُہۍ وٕچھوٕ مےٚ پارکہِ منٛز مٲلۍ پٔترٕ زٕ۔ مےٚ گوٚو سٮ۪ٹھاہ افسوس۔ وۄنۍ چھُنہ پارکہِ منٛز تہِ بِہُنُے، زٔرۍ کٔرِو حرام۔ نہ، پارکہِ منٛز یہِ کیٛاہ چھُے؟ چندٕ۔ نہ، چندٕ نہٕ، ییٚتہِ چھُ شراب۔ ہا، کیٛاہ؟ یہِ چھُ گلوکوز۔ نہ، ژٕ چھُکھ نا مُسلمان؟ اہن حظ، یہِ چھُنہ اَسہِ پٮ۪ٹھ حرام؟ وۄنۍ ووت یہِ کٔشیٖر، بہٕ چھُس مٲنِتھ یہِ ووت کٔشیٖرِ، یہِ چھُ وۄنۍ بَنان پرٛٮ۪تھ کُنہِ جایہِ۔ بَنان۔ مگر خیال چھُ تھاوُن، اگر یہِ مُفتٕے تہِ پیٚیہِ، اَسہِ چھُنہٕ توتہِ تہِ ہیوٚن کِہیٖنۍ۔ اگر یہِ پَتھر تہِ آسہِ کُنہِ جایہِ، اَسہِ چھُ کھۄر سۭتۍ رٮ۪تھ کھیوٚن۔ پننہِ مذہبُک تھٲیِو خیال۔ تَمہِ سۭتۍ کیٛاہ گوٚو؟ بدل کَرِ، کٲفِر کَرِ چال، تٔمۍ اوٚن یہِ یوٚت، تٔمِس چھُ پَتہ وۄنۍ لَگن مُسلمان أتھۍ کُن۔ گوٚو، تیٚلہِ گوٚو نا سُہ کامیاب اَتھ چالہِ منٛز؟ گوٚو وۄنۍ۔ تُہۍ لٲگۍوٕ دۄشوَے مٲلۍ پٔترٕ أتھۍ کُن۔ أسۍ دِموا تٔمِس کامیاب گژھنہٕ؟ نہ، بِلکُل نہ۔ اَدٕ تھٲوتَن ایویلیبل، تھٲوتَن دُکان یَلَے۔ تھٲیِن۔ أسۍ ییٚلہِ نہٕ نِموٕے، تِمَن گژھِ نہٕ پانَے تسلی۔ بِلکُل۔ ییٚلہِ نہٕ چَلکھٕے، کمپٔنی گژھِ گاٹَس، دَپن، نہ، یِمو نیوٗوٕے نہٕ۔ اَصٕل آیڈیا، اَصٕل۔ ژھٕن ترٛٲیِتھ یہِ، بہٕ چھُس یہِ وَنان وٕنہِ تہِ۔ ژھٕن ترٛٲیِتھ، ژھٕن ترٛٲیِتھ۔ ہے، رَٹھ حظ، ژھٕنُن پانَے ترٛٲیِتھ۔ یہِ چھُ شیطٲنی کار، بہٕ ہٮ۪کَن نہٕ یہِ پانَس ژھٕنِتھ ترٛٲیِتھ کینٛہہ۔ یہِ چھُ موٚکُر کار۔ اہن حظ، مےٚ نہ حظ ووٚن نہٕ صُبحن پٮ۪ٹھ، مےٚ نہ حظ اوس نہٕ یِوان زنان مۄہنیو مۄہنیو بوزنَے۔ نہ سا، یی ہے کَمہِ سۭتۍ؟ یہِ اَسہِ پٮ۪ٹھ حرام، حرام چیٖز حلال کَرُن، یہِ چھُ گۄناہ۔ مےٚ باسیو، آز باسیو مےٚ پوٗرٕ۔ نہ سا۔ گٔے مےٚ غلطی۔ اَمہِ سۭتۍ چھُنہٕ موج مےٚ یِوان اَتھِ۔ مےٚ گٔے غلطی۔ چلو ٹھیٖک چھُ۔ خۄدا رٔچھِن وۄنۍ برونٛٹھ کُن۔ ہُمِس نیٚچوِس تہِ ؤنۍ زِ۔ اگر اَپٲری وٕچھِو، تٔمِس نِش لَگَے کرٛٮ۪کھ، سُہ کیٛاہ سا گوٚو پٔتمہِ کَمرٕکۍ کاکد ہٮ۪تھ۔ چلو پَرواے چھُنہٕ کینٛہہ، وَلہٕ بہٕ رُکاوَن سُہ تہِ۔ گۄڈٕ اوس نہٕ أمِس حبیٖبَس تہِ غرض دیُن نار۔